ڈِیر سٹوٗڈنٛٹس، کلاس 7تھ۔ أزیُک ٹاپِک چھُ اَسہِ سیٹلمنٹس۔ سیٹلمنٹس۔ أسۍ لیکھو یہِ سیٹلمنٹس کیٛاہ گوٚو۔ Settlements are places where people build their homes. بہٕ وَنہٕ یِم سیٹلمنٹس کیٛاہ گٔے۔ Settlements are places. Settlements گٔے تِم جگہ، ویر، ییٚتہِ، پیپل بِلڈ their homes, لُکھ بناون پنُن گرٕ۔ تِمن جگہن ونو یِم ہسا گٔے سیٹلمنٹس۔ سیٹلمنٹس گٔے تِم جگہ ییٚتٮ۪س لُکھ گرٕ بناون، مکان بناون، تتٮ۪س اتھ ونو یِم ہسا گٔے سیٹلمنٹس۔ یعنی سیٹلمنٹ گوٚو سُہ جگہ ییٚتٮ۪س کانٛہہ انسان پنُن ہوم بنایہِ، تتھ ونو یہِ ہسا گوٚو سیٹلمنٹ۔ سیٹلمنٹ گوٚو سُہ جگہ ییٚتٮ۪س کانٛہہ انسان پنُن گرٕ بنایہِ روزنہٕ خٲطرٕ، تتھ ونو یہِ ہسا گوٚو سیٹلمنٹ، یہِ ہسا گوٚو سیٹلمنٹ أمۍ سُنٛد۔ تہٕ وۄنۍ پوٚر اَسہِ سیٹلمنٹس گٔے تِم جگہ ییٚتٮ۪س لُکھ ہوم بناون، بِلڈ their homes, بناون پنٕنۍ مکان روزنہٕ خٲطرٕ، تِمن جگہن ونو یِم ہسا گٔے سیٹلمنٹس۔ Early human beings, early human beings lived on trees, lived on trees and in caves, and in caves. یُس یہِ أرلی مین اوس، یُس برونٛٹھ کالہِ اِنسان اوس، مےٚ ووٚن یہِ، یہِ کوٚر مےٚ برونٛٹھمِس ویٖڈیوَس منٛز تہِ ایٚکٕسپلین، أرلی مین۔ یُس یہِ أرلی ہیوٗمَن بیٖنٛگٕس ٲسۍ، یِم ٲسۍ روزان، یِمَن اوس روزنہٕ خٲطرٕ جگہ اَکھ، ٲسۍ یِم روزان کُلٮ۪ن پٮ۪ٹھ، بیٚیہِ ٲسۍ روزان یِم گۄپھن منٛز، غارن منٛز ٲسۍ روزان، کیوزن منٛز، کیو میٖنٕز گوٚو غار، گۄپھ۔ بیٚیہِ ٲسۍ یِم ٹرٛیٖزن پٮ۪ٹھ، گوٚو کُلٮ۪ن پٮ۪ٹھ اوس روزان۔ یِمن اوس نہٕ کُنی جایہِ کانٛہہ سیٹلمنٹ۔ یِم ٲسۍ روزان صرف یِمن کُلٮ۪ن پٮ۪ٹھ، بیٚیہِ ٲسۍ روزان یِم گۄپھن منٛز۔ أتھۍ یِمے اوس یِہِنٛدۍ سیٹلمنٹس ٲسۍ یِمے۔ مگر پتہٕ کیٛاہ گوٚو؟ When they started، ییٚلہِ تِمو شروٗع لوگ، ییٚلہِ تِمو شروٗع لوگ کرُن کیٛاہ؟ To grow crops, to grow crops. ییٚلہِ تِمو لوگ فصل وۄپداوُن، ییٚلہِ أرلی ہیوٗمَن بیٖنٛگزو لوگ فصل وۄپداوُن، it became, یہِ بنیو کیٛاہ؟ نیسسری۔ یہِ بنیو تِہنٛدِ خٲطرٕ ضروٗری، یہِ بنیو تِہنٛدِ خٲطرٕ اہم۔ To have a permanent home, to have a permanent home. ییٚلہِ أرلی ہیوٗمَن بیٖنٛگزو لوگ فصل وۄپداوُن، ییٚلہِ تِمو لوگ فصل وۄپداوُن، یہِ بنیو تِہنٛدِ خٲطرٕ ضروٗری کہِ أسۍ بناوہو مکانہ، مکان بناوو، اکھ پٔرمَننٹ ہوم بناوو، ییٚتٮ۪س أسۍ پٔرمَننٹے روزو، ہر وقت روزو۔ یہِ بنیو أمۍ سٕنٛدِ خٲطرٕ وۄنۍ ضروٗری۔ یُس یہِ سیٹلمنٹس، یِم گۄڈٕنِکۍ سیٹلمنٹس گٔے لُکو، یُس یہِ أرلی ہیوٗمَن بیٖنٛگزو کوٚر گۄڈٕنِکۍ سیٹلمنٹ، یِم گٔے میکسِمم، اکھ گٔے ییٚتٮ۪س آب اوس ایویلیبل، بیٚیہِ ییٚتٮ۪س زٔمیٖنَس فرٹایل۔ تٔتنٕے کوٚر أمۍ اِنسانَن پریفر بَسُن زیادٕ۔ تٔتنٕے کوٚر أمۍ پریفر۔ أمۍ کوٚر نہٕ اَتٮ۪س پریفر بالَس پٮ۪ٹھ کِہیٖنۍ، پہاڑَس پٮ۪ٹھ کِہیٖنۍ۔ أمۍ کوٚر پریفر، یہِ ووت بۄن، پہاڑ پٮ۪ٹھ ووت یہِ بۄن۔ أمۍ کوٚر پتہٕ ژھانٛڈان سۄے زٔمیٖن، سۄ لینڈ اکھ گژھِ ہا آسٕنۍ سۄ فرٹایل، یعنی تَتھ گژھِ ہا فصل وۄپدُن اَصٕل، تہٕ بیٚیہِ گژھِ ہا تٔمِس آب آسُن ایویلیبل ایوری ٹایم، ہر وقت گژھِ ہا تٔمِس آب آسُن اَمہِ فصلہٕ خٲطرٕ تہِ، پننہِ خٲطرٕ تہِ۔ گوٚو، اَسہِ ہیوٚچھ، سیٹلمینٹس گٔے تِم جگہ ییٚتٮ۪س لُکھ ہوم بناین، گرٕ بناین روزنہٕ خٲطرٕ، تَتھ وَنو یِم ہسا گٔے سیٹلمینٹس۔ اَسہِ ہیوٚچھ یہِ أرلی ہیوٗمن بیٖنگٕس ٲسۍ روزان گۄپھن منٛز تہٕ کُلٮ۪ن پٮ۪ٹھ ٲسۍ روزان، مگر ییٚلہِ تِمو فصل لوگ وۄپداوُن، تِہنٛدِ خٲطرٕ بنیو ضروٗری کہِ وۄنۍ گژھِ ہا آسُن مکان پٔرمِننٹ، أسۍ بناوہو مکان، أسۍ روزو تَتٮ۪س پٔرمِننٹ، یعنی ہر وقت روزہو۔ سیٹلمینٹس چھِ زٕ قٕسم، سیٹلمینٹس چھِ زٕ قٕسم، سیٹلمینٹس چھِ زٕ قٕسم، سیٹلمینٹس چھِ زٕ قٕسم۔ سیٹلمینٹس چھِ، سیٹلمینٹس، اتھ چھِ زٕ قٕسم۔ اکھ گوٚو پٔرمِننٹ، بیٛاکھ گوٚو ٹیمپریری۔ اکھ گوٚو پٔرمِننٹ، بیٛاکھ گوٚو ٹیمپریری۔ أسۍ لیکھو گۄڈٕنیُک پٔرمِننٹ، پٔرمِننٹ سیٹلمینٹس۔ یِم کٕم جگہ گٔے؟ یِم پٔرمِننٹ سیٹلمینٹس کیٛاہ گٔے؟ بہٕ لیکھٕ اتھ پیپل build homes, build homes. لُکھ ہسا چھِ گرٕ بناوان ٹُو لِو اِن، روزنہٕ خٲطرٕ، اینڈ اوکپاے، اینڈ اوکپاے them for a longer period of time، روزن واریاہس کالس، for a longer time, longer time. Permanent settlements گٔے تمے جگہ ییٚتٮ۪س لُکھ پٔرمِننٹ روزن، بسن واریاہس ٹایمس، مگر تتھ جگہس پٮ۪ٹھ کرن یِم لُکھ کٲم، یِم چھِ اتھ پٔرمِننٹ سیٹلمینٹس پٮ۪ٹھ پنُن ہوم بناوان، کیازِ یِمن چھُ آسان واریاہس کالس روزُن۔ نیچرلی ییٚتٮ۪س أمِس واریاہس کالس آسہِ روزُن، تتٮ۪س چھُ یہِ پٔرمِننٹے بناوان، تتٮ۪س چھُ ہوم بناوان، مکان بناوان، تتٮ۪س چھُ مکان بناوان۔ گوٚو، أسۍ وَنو پٔرمِننٹ گوٚو سُہ جگہ، تِم سیٹلمینٹس، تِم جگہ ییٚتٮ۪س یہِ اِنسان واریاہس ٹایمس روزِ، for a long period of time، واریاہس ٹایمس روزِ۔ مگر أمِس چھُ وۄنۍ اَتٮ۪س بسنہٕ خٲطرٕ مکان تہِ ضروٗری، أمِس چھُ اَتٮ۪س باقٕے فیسلٹی تہِ ضروٗری، یہِ چھُ تھاوُن تِم سارے ایویلیبل تہٕ روزُن واریاہس ٹایمس۔ وۄنۍ وٕچھو أسۍ ٹیمپوریری سیٹلمینٹس کیٛاہ گٔے۔ ٹیمپوریری سیٹلمینٹس کیٛاہ گٔے؟ ٹیمپوریری سیٹلمینٹس کیٛاہ گٔے؟ ٹیمپوریری سیٹلمینٹس گٔے تِم جگہ، settlements which are occupied for a short time. Settlements Settlements which are occupied for a short time called temporary settlements. Temporary settlements. ییٚتٮ۪س لُکھ کمسٕے ٹایمس روزن، تتھ چھِ ونان، یہِ ہسا گوٚو ٹیمپوریری سیٹلمینٹس۔ فار ایگزامپل، نومیڈس، یِتھ کٔنۍ نومیڈ چھِ یِوان، تِم چھِ یِوان سمرس منٛز یور تہٕ پتہٕ چھِ واپس ژلان ونٹرس منٛز، ژلان واپس۔ کیٛازِ؟ تِم چھِ ییٚتہِ روزان کمسٕے ٹایمس، for a short period of time، کمسٕے ٹایمس روزان۔ ییٚتہِ چھِ تِم بناوان ٹینٹ، تِم چھِنہٕ مکان بناوان کینٛہہ۔ کیٛازِ؟ مکان کیٛازِ چھِنہٕ بناوان؟ تِمن چھُنہٕ آسان پٔرمِننٹ ییٚتہِ روزُن کِہیٖنۍ، تِم چھِ آسان عارضی۔ گوٚو، تِم چھِ آسان رٮ۪تَن، 2 رٮ۪تَن، 3 رٮ۪تَن ہٕنٛدِ خٲطرٕ، پَتہٕ چھِ بیٚیہِ ژَلان واپَس۔ گوٚو، تَتھ وَنو، یہِ ہسا گوٚو ٹیمپرری سیٹلمنٹس۔ تِم جگہ ییٚتٮ۪س لُکھ کَمسٕے ٹایمَس روزن، تَتھ چھِ وَنان temporary settlements. Thank you very much.